ठीक है सब बनावा बस बना सो सो अच्छा ठीक मैं वन सा सूटस क मीटर लगा कपड़ अगर गजन है तो सिर्फ लगा 5 मीटर अगर सॉट गुस है तो सिर्फ लगा सॉट ठीक से का रोजा से रोजा 90 फीट सोरा का दे सोरा 90 फीट सोरा 9 चाहे ये समझ जैसे सोत्र पर प्रैक्टिकल कोर कोता समय सॉरी ये सब समझ शुक्र अल्लाह का तू कहाँ रोजा पालपुरा पालपुरा ठीक مےٚ وَن سا ژٕ یہِ مِشیٖنَن ہِنٛدۍ پاٹٕس یِمَن مِشیٖنَن ہِنٛدۍ پاٹٕس چھا ناو یاد وَن سا کیٛاہ چھُ ہینٛڈٕل ویٖر سِٹِچ رِگیوٗلیٹَر ڈیسک ٹینشَن سِٹِچ رِگیوٗلیٹَر بیس فیس آب آب باربِکیوٗ یہِ کیٛاہ تُہۍ بَناوان بیٚیہِ چھِ أسۍ فِراک فِراک فِراکَس کٔژ میٖٹَر کَپُر لَگان ڈاے میٖٹَر آپ کا نام رُکایا آپ کہاں سے ہو عُمر آباد ژٕ کیٛاہ بَناوان یہِ فِراک سوٗٹ فِراک سوٗٹَس کوٗتاہ کَپُر لَگان ساڑ ژور میٖٹَر پٮ۪نٛٹَس کوٗتاہ لَگہِ زٕ میٖٹَر ژےٚ کیٛاہ ناو اَفشانہ ژٕ کَتہِ پٮ۪ٹھ مِرگُنٛڈ پٮ۪ٹھ ژےٚ آیا سَمٕجھ یَتھ فِرٛی کورسَس منٛز کیٛاہ کیٛاہ ہیٚچھُتھ ژےٚ سَمٕجھ آوا سورُے کوتاہ سَمٕجھ آو قۄرانہِ شریٖفٕچ گِلاف ٹھیٖک یہِ کٔژَن میٖٹرَن نیران قۄرانہِ شریٖفٕچ گِلاف بٔڑ بَناوو یہِ چھِ بَنان یہِ چھِ بَنان پیٚوان بَناوٕنۍ سِکیرَس منٛز شُراہ اگر نارمَلَس منٛز تیٚلہِ چھِ پیٚوان بَناوٕنۍ شےٚ ہَس منٛز لۄکُٹ اگر بَناوو ٹھیٖک آپ کہاں سے ہو ژٕ کَتہِ پٮ۪ٹھ سۄزیٹھ ژےٚ آیا سَمٕجھ کیٚنٛہہ یَتھ فِرٛی کورسَس منٛز کوتاہ ٲسۍ سَمٕجھ اَکھ حظ فِراک سوٗٹ پٮ۪نٛٹ پٕلازو سِمپٕل پٕلازو حظ بیٚیہِ گِلاف حظ قۄران سَمٕجھ آمُت اَصٕل ژٕ کیٛاہ بَناوان فِراک فِراکَس کوتاہ کَپُر لَگان زٕ میٖٹَر ٹھیٖک ژٕ چھُکھ وۄنۍ فِراکَس لینٛگٕتھ کیٛاہ کیٛاہ تُلٕنۍ گۄڈٕنٮ۪تھ گۄڈٕ حظ چھِ لینٛگٕتھ تُلٕنۍ میم پَتہٕ چھُ بیک تُلُن پَتہٕ چھِ أسۍ یہِ ویسٹ پَتہٕ چھِ چیسٹ پَتہٕ چھِ ویسٹ پَتہٕ چھِ ہِپ پَتہٕ چھِ باڈَر ٹھیٖک پَتہٕ چھِ آرام ہاں آپ کہاں سے پَٹَن سۭتۍ ژےٚ کوتاہ سَمٕجھ آمُت یِمو باقٕے سٹوٗڈَنٛٹ آسَن یور یَژھان یا یِم بَچہِ وٕچھان چھِ یہِ ویٖڈیو تِم آسَن یَژھان ژٕ کیٛاہ میسیج چھَکھ یَژھان تِمَن بہٕ ٲسٕس وَنان بہٕ گٔیَس واریاہ زیادٕ تُہٕنٛدۍ سۭتۍ اِنَسپایر تِم تہِ گژھن یِنۍ یور تِم تہِ گژھن گژھٕنۍ تِم تہِ گژھن یہِ ہیٚچھِنۍ روزگار تِم گژھن پَنٕنٮ۪ن زَنٛگَن پٮ۪ٹھ کھڑا گژھٕنۍ تِم گژھن اِنڈِپٮ۪نٛڈٮ۪نٛٹ بَنٕنۍ تِم گژھن نہٕ آز مطلب ڈِپٮ۪نٛڈٮ۪نٛٹ کٲنٛسے پٮ۪ٹھ روزٕنۍ آپ کہاں سے ہو کیٛاہ چھا مِرگُنٛڈ ٹھیٖک مےٚ وَن سا یُس یہِ نال چھُنا تۄہہِ بَنومُت نال کٔژَن اِنچَن منٛز چھِ أسۍ کَٹ کَران ٹھیٖک ژےٚ کوتاہ سَمٕجھ آمُت یہِ کیٛاہ چھُے ژےٚ بَنومُت پٮ۪نٛٹ پٮ۪نٛٹ کٔژَن مطلب اِنچَن یعنی کہِ میٖٹرَن منٛز کٔژَن نیرِ شاباش دۄن میٖٹرَن منٛز چھا نیران آپ کہاں سے ہو عُمر آباد سے ژےٚ کوتاہ سَمٕجھ آمُت آپ کا نام مَسرت مَسرت ژٕ کیٛاہ یَژھان باقٕیَن وَننہٕ خٲطرٕ مےٚ باقیَن کو یہِ میسیج دِوُن کہِ ڈِپٮ۪نٛڈٮ۪نٛٹ مَت رہو اِنڈِپٮ۪نٛڈٮ۪نٛٹ رہو اور سیٖکھو یہاں پے آو اور سیٖکھو آپ کہاں سے ہو شال ٹینٛگ سے آپ کا نام عالیہ رول نمبر 2 آپ مجھے ذرا بتا مِشیٖن کے پاٹٕس سب سے پہلے ویٖل آتا ہے سپول پِن اور یہِ ہو گیا ٹینشن ڈِسک ٹھیٖک اور یہاں پر اکھ میٖٹر کٔژان چھِ گٔے 49 اکھ میٖٹر کیٛاہ ووٚنوٕ تۄہہِ 49.5 کوتاہ چھِ وَنان 39 39.5 آپ کہاں سے ہو ناربل سے ژٕ کیٛاہ یہِ بَناوُن فِراک ٹھیٖک یہِ چھُ واریاہ ٹَف کَپُر سِلکہِ ہُنٛد یہِ کٔر تا پانَے اَتھ ترٛپٲے ٹھیٖک یہِ کٔژَن میٖٹرَن کوٚڑُتھ ژےٚ ڈایَن ٹھیٖک مےٚ وَن سا ژٕ اَکھ میٖٹر کٔژ اِنچہِ گٔے ٹھیٖک مےٚ وَن سا ژٕ ٹٮ۪نشَن دِ سہِ کَتھ وَنان کَتھ وَنان ٹٮ۪نشَن دِ سہِ ژےٚ کیٛاہ ناو تَوریٖدا ژٕ کَتہِ روزان تُہۍ کَتہِ چھُو آنٹی روزان بہٕ چھَس روزان ناربَل ناربَل ٹھیٖک یہِ کیٛاہ تُہۍ بَناوان یہِ چھَس بَناوان بہٕ فِراک
ٹھیک فراق یہ سچنا ات کیا کیا میجرمنٹ کران اس ات چھ کر کنا شولڈر پچ کنا آرم پچ کنا چیسٹ پچ کنا ویسٹ پچ کنا ہپ بیچ ات گڈن لینگتھ پہ میجرمنٹ کر تو کیا نام فل نام ونیو پن فل نام چھ میں روزی فاروق نارمل مے ون تو تو کیا یت سان باقین ونن یت سچ کارس متعلق یہ تو ہچم اصل پٹ پرناون یت بچ کیا سان باقی تو کیا میسج چھ یت سان باقین بہ چھس یسان باقی گھر بہت کوری چھس زنان تم تہ چھ پنہ اتہ یہ پانے سوئی سوٹ ووٹ پن سوٹ ہکن پانے سوئت پن پاکٹ منی ہکن بچت مے ون سا آپ کو کیا ناؤ فاطمہ ژ کت روزان گنڈے سی بٹ لائی پورہ مے ون سا ژ یہ کت ژے کوتہ سمجھ آو یم کس سوٹ بنا سمجھ آیا یت فری کورسس من کی کوتہ آو سمجھ ژ کیا یسان وہ باقین ون بڑھیا میم بس یہ میسیج دان باقین کہ تم یعنی یور یہ ہچن یہ روزگار پن پاکٹ من تہ ہکن تھی کیا بنا یہ یہ کیا چھو بنا قرآن شریف گلاف یہ کچن ہچن من کڑو تہ اگر حس بوڑھ آپ تیل رٹن سکیرس مجھے ساڑھے سکسٹی سکسٹی انچز نارمل بنا فوٹین اگر تم کھت لگ تیل آپ کہاں سے آپ کا نام کتہ وڑون نام صاحبہ تہ کوتہ سمجھ آو واریاہ سمجھ آو تھی کیا بنا یہ کیا بنا رہے ہو پلازو پلازو کتنے میٹر میں نکلتے ہیں دو میٹر میں میں ون سا ژ کت پہ یہ آپ کا نام مومنہ فرد میں ون سا جگرہ مومنہ فرد ژے کوتہ سمجھ آو کوتہ ٹھیک چھ آمت سمجھ ژ کیا یژھان وہ باقین کورن ون ژ کیا بنا یہ آل اوور سوٹ ہاں یہ کتن میٹر ساڑ ژور میٹر ہاں مے ون سا ژے کیا ناؤ مہک آپ کہاں سے ہو شالٹین سے مے ون سا یہ ژے فٲیدٕ کیا یتھ من اگر ژٕ یور آیا مےٚ واریاہ فٲیدٕ آو کیٛازِکہِ یہِ چھِ اَکھ سِکِل یُس آسان چھِ یہِ گژھِ کورِ آسُن سِکِل ڈٮ۪ولَپمٮ۪نٛٹ چھِ واریاہ زیادٕ ضٔروٗری یہِ گژھِ کالیجَن منٛز تہِ ہیٚچھناوان مگر یہِ سِکِل یُس چھِ یہِ چھِ أسۍ گَرِ بِہِتھ ہٮ۪کو پانَے کٔرِتھ اِسلیے گژھِ ہر کانٛہہ کوٗر آسٕنۍ فری کورسَس منٛز اووا تۄہہِ فٲیدٕ کیٚنٛہہ واریاہ کیٚنٛہہ سَمجھ آمُت اَصٕل نام سایما میم سایما آپ کہاں سے ہو سوے بُک سے ژٕ کیٛاہ بَناوان یہِ فِراک سوٗٹ ٹھیٖک مےٚ وَن سا فِراک سوٗٹ کٔژَن میٖٹرَن منٛز نیران پانٛژَن میٖٹرَن منٛز ٹھیٖک مےٚ وَن سا مطلب یَتھ منٛز ہیٚچھوٕ تۄہہِ کیٚنٛہہ فٲیدٕ اووُ تۄہہِ تۄہہِ کوتاہ فٲیدٕ اوس اَتھ منٛز مےٚ ہیٚچھ فُل سوٗٹ تہِ واریاہ فٲیدٕ مطلب یہِ مےٚ ایٚکٕسپیٚکٹ اوس کوٚرمُت تَمہِ کھۄتہٕ زیادٕ آو ٹھیٖک تُہۍ کیٛاہ یَژھان وۄنۍ باقٕیَن وَنُن بہٕ چھَس وَنان یی بہٕ آیَس پانہٕ فری کورسِز کَرنہِ مگر بہٕ چھَس یی وَنان کہِ تُہۍ یِیِو وِزِٹ کٔرِو کہِ باقٕیَن تہِ میلہِ سِکِل آپ کا نام نفیٖزا زُبیر نفیٖزا زُبیر تُہۍ کَتہِ پٮ۪ٹھ أسۍ چھِ ناینٹی فِٹ سوزان ناینٹی فِٹ مےٚ وَن سا یہِ تۄہہِ اووا یَتھ منٛز سَمٕجھ کیٛاہ فری کورسَس منٛز کوتاہ اوس سَمٕجھ واریاہ کیٚنٛہہ سِمپٕل پٕلازو پٮ۪نٛٹ پٕلازو فِراک شَلوار تۄہہِ کیٛاہ ناو محموٗدہ منظوٗر مےٚ ؤنِو یہِ مطلب سوٗٹ کٔژَن میٖٹرَن نیران ژورَن میٖٹرَن ژورَن میٖٹرَن مےٚ وَن سا پٮ۪نٛٹ کٔژَن میٖٹرَن نیرِ پٮ۪نٛٹ چھُ نیران دۄن میٖٹر ٹھیٖک مےٚ وَن سا اَکھ میٖٹر کٔژ ہِچ گٔے اَکھ میٖٹر گوٚو ساڑ کُنتٲجی ویری گُڈ تۄہہِ کیٛاہ آسہِ ناو آنٹی حسیٖنا یہِ مطلب سوٗٹ کٔژَن میٖٹرَن نیرِ اگر اَکہِ گوٚز آسہِ چلو ٹھیٖک چھُ اَکھ میٖٹر کٔژَن چھِ گٔے کُنتٲجی آنچ پویِنٛٹ کوتاہ چھِ نیران چلو ٹھیٖک مےٚ ؤنِو سَمٕجھ چھُو آمُت آپ کا نام سُبریٖنا آپ کہاں سے ہو گُری پوٗرہ سے ٹھیٖک مُجے بتاو یہِ سوٗٹ کٔژَن میٖٹرَن نیران اَکہِ گوٚژھ بَنان ٹھیٖک اَکھ میٖٹر کٔژَن چھِ گٔے اَکھ میٖٹر سَمٕجھ چھِ آمُت اَصٕل آپ کا نام زہرا زہرا مُختار ٹھیٖک مےٚ وَن سا زہرا مُختار ژےٚ چھِ سَمٕجھ آمُت اہن حظ واریاہ پٮ۪نٛٹ کٔژَن میٖٹرَن نیران دۄن میٖٹرَن
دۄن میٖٹرَن سُہ نیرا یَتھ سوٚد گٔژھ پَنَس کِنہٕ ڈۄڈ گٔژھ پَنَس سوٚد گٔژھ پَنَس مطلب سَمٕجھ چھا سارنٕے آمُت سارنٕے چھا سَمٕجھ آمُت تۄہہِ چھُو آنٹی سَمٕجھ آمُت اہن حظ میڈم اَسہِ حظ آو واریاہ سَمٕجھ ٹھیٖک أسۍ حظ چھِ واریاہ شُکُر گُزار شاینِنٛگ سٹار سوسایٹی ہُنٛد یِمن نِش چھُ اَسہِ واریاہ اَصٕل پٲٹھۍ ہیٚچھان چھِ ییٚتہِ سَمٕجھ چھُو اَصٕل اہن حظ واریاہ اَصٕل چھُ آمُت اَسہِ سَمٕجھ مےٚ ؤنۍ تو تُہۍ باقٕے بَچہِ تہِ تۄہہِ چھُوا سَمٕجھ آمُت اَصٕل مےٚ وَن سا جِگرِ میانہِ تۄہہِ کوتاہ سَمٕجھ آمُت اَصٕل چھِ آسان سَمٕجھ آمُت ژٕ کَتہِ روزان پَٹَن ویرا ژےٚ تہِ چھا سَمٕجھ آمُت کیٚنٛہہ میم بہت زیادٕ ہم شُکُر گُزار بہت شاینِنٛگ سٹار سوسایٹی کہِ ہم نے یہاں پہ بہت سیکھا میں آپ سے بھی انسپائر ہو گئی بہت اب میں آپ کے پاس بوٹیک کورس بھی کرنا چاہتی ہوں مطلب فری میں ہم نے اتنا سیکھا یہ بہت ہے ہمارے لیے اور میں نے اتنا اچھا پلازو بنایا میم یہ دیکھیے پینٹ پلازو اچھا پینٹ پلازو یہ بہت اچھا شاینِنٛگ سٹار سوسایٹی مطلب یہ پینٹ یہ بنو تۄہہِ سورُے پانے جی میم چلو ٹھیٖک آو سَمٕجھ آو مجھے کچھ بھی نہیں آتا تھا میں بہت شُکُر گُزار ہوں شاینِنٛگ سٹار سوسایٹی کا شُکُر کرتی ہوں میں بہت انہوں نے ہمیں چانس دیا انہوں نے ہمیں اتنے اچھے سے سکھایا یہ پینٹ پلازو مجھے پتہ ہی نہیں تھا کیسے بناتے کیسے مطلب یہ چھُو تۄہہِ بَنومُت سورُے گوٚو تۄہہِ چھُو تُہۍ چھُوا سیٹٕسفاے اَتھ منٛز بہت زیادٕ سیٹٕسفاے میں شُکُر گُزار ہوں شاینِنٛگ سٹار سوسایٹی کا میں بہت شُکُر گُزار ہوں انہوں نے ہمیں بہت سکھایا ہے انہوں نے ہمیں چانس دیا ہے اب یہ میم اور زیادہ یہ آگے بڑھانے چاہیے یہ کچھ اور کورسز لائک مہندی اور کورسز یہ لائک نٹنگ اور میں نے میم یہاں پہ بہت سکھائی میرا پلازو ہے میم کٲنٛسہِ ما کیٚنٛہہ پرابلِم وابلِم مےٚ وَن سا یہِ تۄہہِ کوتاہ سَمٕجھ آمُت اَصٕل چھُو سَمٕجھ آمُت تُہۍ چھُو کَٹِنٛگ وٕنکٮ۪ن کَران اہن حظ آ شُکُر خۄدایَس کُن بیٚیہِ شاینِنٛگ سٹار سوسایٹی ہُنٛد ییٚمۍ اَسہِ یہِ موقعہٕ دیُت یا اَسہِ حظ ٲس نہٕ اُمیدٕے کہِ أسۍ کیٛاہ واتو یَتھ مُقامَس یا اَسہِ گژھِ یہِ تہِ دٮ۪ماغَس منٛز أسۍ تہِ ہیٚچھو کیٚنٛہہ مگر أسۍ چھِ شُکُر گُزار گۄڈٕ رۄبَس کُن پَتہٕ شاینِنٛگ سٹار سوسایٹی ہُنٛد کہِ أمۍ ہیٚچھنٲے أسۍ یوٗتاہ ہیٚچھنٲے أسۍ بہٕ چھَس وۄنۍ أپیٖل کَران کہِ باقٕیَن کورٮ۪ن تہِ تِم یِن یور ییٚتہِ ہیٚچھَن کہِ ساروی کھۄتہٕ چھِ یِم غریٖب چھِ آسان یِم نٮ۪بَر چھِ ہٮ۪کان نِتھ تِم بَناوان پَنُن روزگار ساروی کھۄتہٕ کَران پَنُن پانَس ہٮ۪لٕپ بیٚیہِ کَران پنٛنہِ فیملی ہٮ۪لٕپ